ییٚلہِ سانٮ۪ن ماجن دکہٕ لگن، ییٚلہِ سانٮ۪ن مالٮ۪ن دکہٕ لگن دوستو، ییٚلہِ بوے بٲیِس وفا کرِ نہٕ کِہینۍ دوستو، رحمت کپٲرۍ وسہِ؟ یہِ فرمایکھ اِرحمو من فی الارض یرحمکم من فی السما، ژٕ کر رحم زٔمیٖن والٮ۪ن، آسمان وول کری ژےٚ رحم. أسۍ چھِ نَے مٲلِس رحم کرنہٕ خٲطرٕ تیار، أسۍ چھِنہٕ بٲیِس رحم کرنہٕ خٲطرٕ تیار. دوستو کیاہ چھِ دُنیا یہِ، اولاد تہِ دِوان دکہٕ لاسٹس، چھُنا؟ أکِس جایہِ اکھ جوان اکھ صٲحبہ اکھ آو مےٚ نِش خٲر پاٹھ پرٛژھمَس، مےٚ دوٚپُس یہِ چھا بوٚڑ نیٚچوٗ ژےٚ سۭتۍ کیاہ؟ دوٚپُن نہ حظ بہٕ چھُس تٔمِس سۭتۍ. بہٕ چھُس، مےٚ دوٚپُس تہِ کیاہ گوٚو؟ ہُہ تہِ گوٚو نا تی. مےٚ دوٚپُس بوٚڑ نیٚچوٗ چھا ژےٚ سۭتۍ؟ دوٚپُن نہ حظ بہٕ چھُس تٔمِس سۭتۍ. مےٚ تہِ کیاہ گوٚو؟ دوٚپُن بہٕ حظ چھُس زبردستی تٔمِس سۭتۍ، کیاہ مان نہ مان مےٚ تیرا مہمان. سُہ چھُنہٕ مےٚ رَٹنہٕ خٲطرٕ تیار کیٚنٛہہ تہِ. بیٚیہِ جایہِ چھِ زٕ نیٚچی کٔژ، مول موج چھُنا، نہ چھُ ہُہ رَٹنہٕ خٲطرٕ تیار نہ چھُ یہِ. فٲصلہٕ کوٚرُکھ پنٛدہَن دۄہَن روزِ ییٚمِس نِش، پنٛدہَن دۄہَن روزِ بِلکُل ٹھیٖک. مگر تَمہِ ساتہٕ آو نہٕ تِمَن بِچارٮ۪ن عقلہِ منٛز کیٚنٛہہ، رٮ۪تھ چھِ یِوان اَکتٕرٛہ تہِ کیٛاہ، ییٚلہِ پنٛداہ دۄہ گٔے کیٛاہ چھا کِنہٕ نہٕ ٲخری پنٛداہ دۄہ، وۄنۍ چھُنا اَپور تَرُن. تِمو دوٚپُس وٕنۍ چھُ اَکتٕرٛہ ہِم، کیٛاہ چھُ یہِ نہ حظ چھُنہٕ ٲکھِتھ مٔکِتھ خبر کیٚنٛہہ، یہِ کیٛاہ چھُ؟ دوٚپُکھ آز کیٛاہ چھُ؟ مگر پنٛداہ دۄہ چھِنا گٔمٕتۍ، یہِ آو نہٕ اَکتٕرٛہ. ہُہ چھُنہٕ ہورٕ رَٹنہٕ خٲطرٕ تیار کیٚنٛہہ، دوٚپُن وٕنۍ چھُ فٔسٹ یِنَے. نوٚم چھُنہٕ ییٚتہِ رَٹنہٕ خٲطرٕ تیار کِہیٖنۍ، کیٛازِ پنٛداہ دۄہ گٔے. پنٛداہ دۄہ چھا سَمٕجھ یِوان کِنہٕ نہٕ؟ چلو بہرحال، وفا کَرَن وول چھُ صرف اللہ تعالیٰ. یُس بنٛدٕ وفا کَرِ پروردِگارَس، پروردِگار کَرِ وفا تٔمِس. اِن تنصر اللہ ینصرکم، ژٕ کَرَکھ مَدَد خۄدایَس تٔہٕنٛدِس دیٖنَس، خۄداے کَری ژےٚ مَدَد. فذکُرونی اذکُرکم، اے میٛانہِ بنٛدٕ ژٕ کَر مےٚ یاد، بہٕ کَرَتھ ہمیشہٕ ژٕ یاد. بُجرَس منٛز تہِ تھاوَتھ بہٕ یاد، مَرنہٕ وِزِ تھاوَتھ بہٕ ژٕ یاد، قبرِ منٛز واتَکھ تَتہِ تہِ تھاوَتھ بہٕ یاد ژٕ. ژےٚ چھے میٲنۍ ضروٗرت قدمَس قدمَس پٮ۪ٹھ. البتہ نۄمَن کینٛژَن دۄہَن کَر ژٕ مےٚ خوٗب یاد، قبرِ منٛز چھَنہٕ چانہِ یادٕچ ضوٚرَتھ کیٚنٛہہ، نہ دِنَے تَتہِ اِجازتھٕے. معاشرَس منٛز کَرِہَکھ ژٕ یاد تَتہِ مےٚ، مگر ژٕ چَلی نہٕ تَتہِ. بَس کینٛژَن دۄہَن کَر مےٚ یاد، بہٕ کَرَتھ ژٕ مٲدانہِ معاشرَس منٛز یاد، بہٕ کَرَتھ پُلِس حراتَس پٮ۪ٹھ ژٕ یاد، بہٕ کَرَتھ ژٕ تِمَن اَنہِ گٔٹٮ۪ن منٛز، ییٚتٮ۪تھ اَنہِ گٔٹی یوت آسہِ تَتہِ تھاوَتھ بہٕ ژٕ یاد، ژٕ اَنہِ گٔٹِس منٛز تھاوَتھ نہٕ کیٚنٛہہ. بیٚیِس خاتوٗن تہِ ٲسۍ، تٔمِس اوس خانٛدار گُزریومُت، زٕ ژور شُرۍ. وۄنۍ چھُنہٕ مانان کانٛہہ رَٹنُے ماجہِ، کٔمِس موج حظ موج کیٛاہ، نَتہٕ ییٚلہِ موج چھُنا اِنسان وَنان. مگر یہِ چھِ یہِ تَرِ تٔمۍسٕے پھِرِ ییٚمِس موج موٚمٕژ آسہِ کیٛاہ، ییٚمِس زِندَے آسہِ تٔمِس تَرِ نہٕ یہِ فِکرِ نہ نہ نہ. اولاد دۄد چھُ تَران تٔمِس فِکرِ ییٚمِس پَنٕنۍ اولاد آسہِ نہٕ، ییٚمِس نہٕ آسہِ نہٕ تٔمِس کیٛاہ دۄد فِکرِ، یہِ گژھِ نہ آسُن. بہرحال دوٚپُکھ ہے موج کُس رَٹہِ کیٛاہ، ایوایِڈ سٲرِس کیٛاہ کَران ژےٚ کِنہٕ نہ، تہٕ رَٹنہٕ خٲطرٕ چھُنہٕ تیار کِہیٖنۍ، مگر نِوان کوٚت. بہرحال کمیٹی والیو کوٚر فٲصلہٕ، کٕمو أکِس دوٚپُکھ موج چھِ رَٹٕنۍ ژےٚ کیٛاہ، موج رَٹ ژےٚ سۭتۍ، موج رَٹ ژٕن. دوٚپنَکھ اَدٕ کیٛاہ وۄنۍ ییٚلہِ کوٹھ ژٕ یہِ ترٛٹھ چھَس ژھٕنٕنۍ تہٕ ژھٕنِتھ. دوستو أسۍ کَتھ دَپان ہے خۄداے چھُ اَسہِ ناراض، سٲنۍ مَسلہٕ چھِنہٕ حَلٕے گژھان، أسۍ چھِ پریشٲنیَن منٛز، أسۍ چھِ مُصیٖبتَس منٛز. ییٚلہِ سانٮ۪ن ماجَن دَکہٕ لَگَن، ییٚلہِ سانٮ۪ن مالٮ۪ن دَکہٕ لَگن دوستو، ییٚلہِ بوے بٲیِس وفا کَرِ نہٕ کِہیٖنۍ دوستو، رحمت کَپٲرۍ وَسہِ؟ یہِ فرمایکھ اِرحمو من فی الارض یرحمکم من فی السما، ژٕ کَر رحم زٔمیٖن والٮ۪ن، آسمان وول کَری ژےٚ رحم. أسۍ چھِ نَے مٲلِس رحم کَرنہٕ خٲطرٕ تیار، أسۍ چھِنہٕ بٲیِس رحم کَرنہٕ خٲطرٕ تیار. اَکھ مالدار اَکھ ییٚمِس کَراکُلی ٲس آسان، کَراکُلی چھُو تۄہہِ پَتہ، سُہ ٹوٗپۍ حظ، سۄ ٲس یِمَن منٛز چھِرٕ مُسلَس، لۄکُٹ چھُنہ آسان تیٖر بَچہِ چھِرٕ مُسلہٕ، تٔتھۍ ٲس یِوان سُہ بَناونہٕ، دُسہٕ اوس آسان ؤلِتھ کیٛاہ. زَمانَن کھیوٚو پَلَٹ کیٛاہ، زَمانَن کیٛاہ کھیوٚو، ہے تُشا ہوں کو گدا کر دے، گدا کو بادشاہ کر دے، اِشارہ ہے تیرا کافی گٹھانے اور بڑھانے میں. یہِ ٲسۍ أسۍ پَران لۄکچارَس پرٛیر، اُردو پرٛیر، منٛزٕ ٲسۍ پَران اَکھ منٛزٕ بیٛاکھ منٛزٕ بیٛاکھ.
آنکھوں سے تھی. خدا کی حمد کر کر ہر دم وہی سب کا سہارا ہے. تھی مجھے ساکھی ہے تو شاہوں کو گدا کر دے. کیا شاہ کیا گو؟ بادشاہ. گدا کیا گو؟ بیچون. یہ ون پروردگار تو شاہوں کو گدا کر دے. کیا گدا کو بادشاہ کر دے. اشارہ ہے تیرا کافی گھٹانے اور بڑھانے میں. اے رب بادشاہ ہے کہن ز بیچون بنائیت بیچون ہے کہن بادشاہ بنائیت چن چھنی کا مشکل چیزا تیم سے کرا کلی اس ودس دسو ساسن ولت. سبحان اللہ. بہ گوس اکہ دہ اکس جائے بہ چاس اکس گھرس مے استت کم اکس جائے درواز گزرو مے تو ووٹ ست ون یتن بوٹ ووٹ تھون ونکس تم نئی مکان وار پرین جائے تو موجود ون درواز یل گزرو تو بوٹن من وچن اخ شخصہ اخ بہت لبہ سی ڈوک دت کیا ست یعنی بوٹن من سی بہت اڑ مس تل تہ بہت اور آس اس اتس کت یہ دتمت یہ آس ڈیکس کت لوڑ اس زیٹھ ات کٹ اس ڈک تھوت ات پہ ات نا آسس پہ اکت کٹ اور سٹھا کمزور ناتوان تو ٹوپ اس دت سفید سہ پنچکلی مگر سہ سفید ون سہ باسان کرہن اصل اس سفید بڑ ون چلن وول تہ کھانا یہ یہ بوٹن من بہت کیا یہ پیارن چائے کت چھنا چائے پیال دون بہرحال تو وچن ہم گھر کی تم سارو تو وی چائے نین امس کیا نمس چائے بہرحال ان تمس چائے کپ بہس اندر چو ویم چائے کپ مے کیا ام پہ بیاکھ کتھ ون سہ وار بوزن اس یہ ات بوٹن من بہت یمس گھرس یہ چائے منگان سمس سخ بوائے لکٹ کیا تمس زیٹھ بوائے کیا ات اللہ تعالیٰ گواہ یہ امس زیٹھ بوائے اس بیچن سہ کیا ہو کیا ون ہم اندر ون دس چچس نی چائے پیالہ کیا ہاں چچس نی کت بوٹن من ممکن سن کہ ہوس بوڑ بوائے تمہیں آسے یہ لکٹ بوائے لکچارس خبر کت لے پھیکن پہ تہ کیا بوڑ بوائے چھ لکٹ بوئس رچھن لکچارس مز شان پہ تلان اٹس تلان یہ دنیا یہ پرزان تھوان تہن ضمیرن کور نی گوارا کیں کہ یہ چانان بہ اندر یمس سخ بوائے زیٹ بوائے چلو امس غربت مگر بوٹس من مہ پلنا چائے تو اوت وٹس من چائے پیالہ گڈ گو تمس یور گھن کہ روز مے ست سہ روز قرآن پاکس منچنا تت چل بوائے بوائس اولاد چلین ہمس نش اڑین چھ بہون تھے دنیا یہ یہ ترن فکر یوم یفر المرء من اخیه و امه و ابیه و صاحبته و بنیه لکل امرئ منهم یومئذ شان یغنیه. اس قرآن پاک یوم یفر المرء فر یفر گو بھاگنا کیا جس دن بھاگے گا انسان من اخیه پنس سخ و اس نش من اخی و امه پنی ماج نش و ابی پنس مالس نش و صاحبته و بنی پنس جوڑس نش پنن اولادن نش. شکرائن پاک کیا کال برونٹ آئے نبر واریہ لڑکہ پنن گھر کشیر لاک ڈاؤنس مز موج سچ آسان پراران اولاد گھر یہ تمہیں پنہ کھت زیادہ ٹوٹ اولاد مگر یہ جان کی فکر آس کیا جان کی فکر یہ آس فون کر دس گوبرا یور یز نی کیا ٹھیک مون دل ذکر مگر گوڈ گھس ثدہ دن کورنٹینس مز کت مز تم کیا دس ولا گوبرا یوز بولو بہ مر چان بدل نا ہاون پروردگار دنیا کے لوکو قرآن پاکس پہ کرو پس تو یقین وچو یل موت گڑ تیل انسان دپان بند کی ایک بزرگن فرمو اک دہ بیانس من لطیف کیا
أجز بجوز كور بمار كيا زبردس يعني ونجوز باسن ونج ماري كيا تمي أز بوز مالك الموت شيوان سوش بدني ونزو كيدت مگر مالك الموت أنا سوش كويسي تمي زاد ساويش نبر كين كايتي أني كيت مانس كيسة يلا سات ساويش سات جاي أندر تمي زاد غمط سوس تات شابري مانس كيوان بوه كوشز تمي سفاي جاي هنكات مانس تيت مانس ونج غنا خر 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 بجي پتا يل مالكو موتي تم تم سس پتا سٹی لیٹ آسرا ایت یا سہی دروازن دائر تم اس ما اس پتا سنا جن پئی لگن گس ان گٹ مزی ان مستور فگری چا اخوس مالكو موت دپنس دنس دیکھ کے جان نکالنا دیکھ کے جان نکالنا بیمار وہ ہے میں نہیں دوستو یہ گو جان کیا خلاص چل انسان قبر من ووت کیا تمس آس نالین ترت کیا تمس آس اے سی تت کیا تمس آس نا ملک تک واو کر خطر انتظارس دوستو یہ سوچ کیا القبر روزہ تم میں ریاض الجنہ یہ تے دم کت کہیں او حفرت من حفرات النیران یہ فرمو اللہ تبارک تعالی رسول پاک صلی اللہ علیہ وسلم ات کور کوشر ترجم حضرت شیخ العالم رحمۃ اللہ علیہ کینچن قبر چھ پوش جن شیری کیا کینچن قبر چھ سیاہ چاہ کس یہ سیاہ چاہس من وسن پوش جن شیری گو بس چاک پوش باغس مز قبر مز کیا تروک اس تروی پوش باغس مز چونکہ قبر سے تعلق برزخس ست کت ست قبر سے برزخس تعلق برزخس چھ زس کس اک حص برزخس سجین کیا بیاکھ حص برزخس الیین دشونی تذکر قرآن پاکس مس سجین بنم حص کیا یت متعلق علماء کرامو تحقیق لیچھ مز نٹ وتن تمہ سات تت صرف انی گٹ کیا یعنی خطرناک انی گٹ اور تت عذاب تت کرہن نار کیا ساری چیز تیت سوال حضرت شیخ العالم رحمۃ اللہ فرمو کینچن قبر چھ پوجن شیرے کینچن قبر چھ سیاہ شاہ سیاہ گو کرہن کیا سوال کرہن کیا فرمو اگر تیت نار آس آس وزل آس نا یم گس فرماون تیل کینچن قبر چھ وزل چاہ نا سیاہ کتا زانن وول چھ اوسمت ظہری آت بار اوسن پوڑمت کہین مگر امس علم لدنی آس تمس آسن سوری دتی تمس کٹ پت کتابن ورق پھرن علم الدنی اخ الگ بحث اخ یہ حدیث پاکس مس کیا جہنم نار چھ کرہن کن وزل کرہن کن حدیث پاکس مس کیا فرمو پروردگار زول جہنم ساسس ورس کیا سہ گو وزل لبد گئی تم وز کہ نار چھ وزن آسان پتہ زول بیس ساسس ورس سہ گو سفید رنگی گو چینج کت نار سے گو رنگ چینج پتہ زول بیس ساسس ورس سہ رود کرہن فرموک وی روز سہ کرہن ابدن ابدا وی روز سہ کرہن تک ما یہ بوزن کہین کرہن نار آس تو فرموک سیاہ شاہ اک ورمک چاہ چاہ کیا گو سن سن آ سہ کیرک پہ تور خبر کتہ پھٹ ڈاے ہت پھٹ ترے ہت پھٹ ثور ہت پھٹ سیاہ چاہ بیس کرہن کیا آس ام چاہ اس تمس چاہس دن دار تمس کیا گزرے تیت دوستو چونکہ روحس یل کڑان امس نمن برزخس مس کت مس جسمس تراون کت مس قبر مس برزخس تو قبر جوڑ کیا زبردست جوڑ اس برزخ بنم حص تت مز اللہ تعالیٰ دیر نجات نافرمان ہند روح کم یہ روحس پہ اثر گھن سہ گھن جسمس پہ تمک اثرات کت پہ بالکل جسمس پہ پیوان تمک اثرات اور اس ہرم حص تر مز صالحین ہند روح ایمان ول اعمال صالحہ ول متقی پرہیزگار تہند روح تر مز چونکہ روح تی آرام و راحتس مز کت مز اور تر حصہ کنیکشن جنتس ست توہ جنت ہری قرآن پاکس مز سنا عند سدرۃ المنتہا عندها جنۃ المأوى سدرۃ المنتہاس سہ تور ست آسمان پہ کن تت جنت تت چونکہ برزخس پٹھمس حصہ تعلق جوڑ کت ست
چنتس سۭتۍ بٔنمِس یُس حظ چھُ دوزخس سۭتۍ. اس لیے ہوٚتِکۍ اثرات چھِ پیٚوان یتھ, ہوٚتِکۍ اثرات چھِ پیٚوان ہوٚتھ. اور یہِ سورُے گہرٕ مضموٗن کوٚر أکِس جُملس منٛز بیان رسول اللہ صلی اللہ علیہ وسلم. کیٛاہ فرمووُکھ؟ ییٚلہِ اِنسانس قبرِ منٛز ترٛاوان چھِ, اگر سُہ جنتی چھُ تیٚلہِ چھِ جنتٕچ اکھ دٲر یِوان منٛز ترٛاونہٕ. کیٛاہ کِنہٕ جنتس کُن چھِس دٲر منٛز ترٛاوان بس. اور اگر اللہ تعالیٰ بچٲنۍ بیٚیہِ کیٚنٛہہ آسہِ تیٚلہِ چھِ جہنمٕچ دٲر یِوان مٔژراونہٕ. سیٚودُے کَتھا چھِ ییٚمہِ ساتہٕ دٲر یی مٔژراونہٕ, تہٕ نیٚبٕرۍ کِنۍ اگر بمبر آسن, ماچھ تُلڈِ آسن, مٔہۍ آسن, مَچھِ آسن, اَنٛدر کیٛاہ آسن؟ نیٚبٕرۍ کِنۍ اگر گرمی کِنۍ لوٗ آسہِ چلان, اَنٛدر کیٛاہ آسہِ؟ اگر نیٚبٕرۍ کِنۍ سردی آسہِ, اَنٛدر کیٛاہ آسہِ؟ کوتاہ سوٚن مضموٗن کوٚرُکھ مۄختصر بیان, فرمُکھ دٲر چھِ أسۍ یِوان ترٛاونہٕ. کٔمِس گوٚو جنتٕکۍ اثرات ٲے کَتھ منٛز؟ قبرِ منٛز. ہوٚتٮ۪ن پوٚرمُکھ جہنمٕچ دٲر چھِ یِوان مٔژراونہٕ, گوٚو جہنمٕکۍ اثرات ٲے. چنانچہِ واریاہن بُزرگن ییٚلہِ قبر کھٔنِکھ تَتہِ آیہِ خۄشبوٗ. ییٚتِچ خۄشبوٗ نہٕ حٲران ٲسۍ گژھان قبر کھنن وٲلۍ, دفن کرن وٲلۍ, یہِ کیٛاہ خۄشبوٗ آ چھُ. یہِ اوس وجوٗہات کہِ اللہ تعالیٰ ہن ہوو پیوٗت کھنٛڈ, وٕچھِو سا ییٚمِس اِنسان سٕنٛز قبر کِس اَتھ چھُ تعلُق کَتھ سۭتۍ؟ برزخ کِس حٲل حِصس سۭتۍ. دوستو, یہِ تہِ چھُ اِنسانس سونٛچُن, قبرِ منٛز ییٚلہِ بہٕ واتہٕ کیٛاہ معاملہٕ گژھِ مےٚ سۭتۍ؟ پرٛٮ۪تھ کانٛہہ اِنسان دَپان مےٚ گوٚژھ راحت آسُن, آرام آسُن, عزت آسُن. غٲبی نِظام چھُ چلان. کیٛاہ أسۍ چھِ سوٗزمٕتۍ اللہ تعالیٰ ہن دُنیاہَس منٛز, دُنیہُک گَرٕ تہِ گژھِ آباد گژھُن, چھا کِنہٕ نہٕ؟ اِنسان گژھِ نہٕ محتاج روزُن کیٚنٛہہ. بَتہٕ میوٚنٛڈ چاے دام تہِ گژھِ آسُن, کانٛگرِ وُچھ تہِ گژھِ آسُن, گاڑِ کھٹارا تہِ گژھِ آسنُے. یِم چھِ ضروٗریات زِندگی, مگر آخرت گژھِ نہٕ اَسہِ مٔشِد گژھُن. یہِ دُنیا چھُ 60 ؤری, 70 ؤری, 40 ؤری, 50 ؤری, اور اَمہِ پَتہٕ چھُ کَرور بٔدۍ ؤری عالمِ آخرت. أسۍ حظ چھِ زٕ کامہِ کَرنہِ, کٔژ؟ دُنیِہٕچ کٲم کَرو, یہِ چھِ ضٔروٗرت, مگر قبرِ ہِنٛز تیٲری, آخرتٕچ تیٲری کَرو, یہِ چھُ مقصد زِندگی. مٔرِتھ گوٚژھ نہٕ اِنسان, اللہ تعالیٰ بَچٲیِن, عذابَس گِرفتار گژھُن. قۄرانِ پاکَس منٛز چھُ کیٛاہ مَرنہٕ پَتہٕ چھا اِنسان دَپان بہٕ یِمہٕ ہا بیٚیہِ دُنیاہَس؟ مَرنہٕ پَتہٕ چھا اِنسانَس اَفسوس گژھان کہِ مےٚ کیٛازِ کٔر زِندگی ضایہِ؟ قۄرانِ پاکَس منٛز چھُ سورُے مومِنوٗنَس منٛز, کَتھ منٛز؟ مومِنوٗن چھُ 18 سِپارِ منٛز اللہ تعالیٰ فرماوان, حَتَّى اِذَا جَاءَ أَحَدَهُمُ الْمَوْتُ قَالَ رَبِّ ارْجِعُونِ. ییٚلہِ ہسا خۄداے سُنٛد کانٛہہ نافرمان, ییٚمِس تیٲری آسہِ کٔرمٕژ, ییٚلہِ سُہ مَرَن چھُ, کیٛاہ مَرنہٕ وِزِ چھُ پَتہٕ تٔمِس عالمِ آخرت بوزنہٕ یِوان, مُنکشِف گژھان مَرنہٕ وِزِ. سُہ چھُ دَپان اللہ, یے سورُے پوٚز اوس. کیٛاہ اَسہِ اوس فرمومُت اللہ تعالیٰ ہن کِرامَن کاتِبیٖنہ یالمونہ ماتفالوٗن, تۄہہِ چھُو پھیٚکٮ۪ن دۄن پٮ۪ٹھ مَلٲیِکھ, تِم چھُو تۄہہِ رِکاڈِنٛگ کَران. یِتھُے پوٚز اوس. تِمو فرمو مَلکُلۍ موت چھُ زوٗ کَڑان, تِتھُے پوٚز اوس. تِمو فرمو قبرِ منٛز چھُ مُنکر نکیٖر یِوان, تِم چھِ سوال کَران تَتہِ رۄبَس مُتعلِق, دیٖنَس مُتعلِق, حضرت رسولِ پاک صلی اللہ علیہ وسلم مُتعلِق. یِتھُے پوٚز اوس. اور حضوٗری پاک صٲب فرمو قبر چھِ جنتہٕ کیو باغو منٛز اکھ باغ اکھ, یا جہنم کیو کھۄڈو منٛز اکھ کھۄڈ اکھ. یِتھُے پوٚز اوس. اور اَمہِ پَتہٕ دوٚپُکھ, ہے مٲدانہِ محشر یی, قیامت یی, سورُے پوٚزٕے پوٚز. بیٚیہِ چھُ مَرنہٕ پَتہٕ اِنسان اَرواہَن وٕچھان, کٕمَن؟ چوٗنٛکہِ برزخ تِم چھِنہ ہاوان برزخ, أمِس چھِ ہاوان برزخ. یہِ چھُ وٕچھان یِم أمِس برونٛٹھ گُزریمٕتۍ چھِ, رِشتہٕ دار آسن, یار دوس آسن, یا اَنجانے. یہِ چھُ وٕچھان أڑۍ چھِ یَتھ حِصَس منٛز, أڑۍ چھِ ہُتھ حِصَس منٛز, أڑۍ چھِ تکلیٖفَس منٛز, عذابَس منٛز, اللہ تعالیٰ دِی نجات, لٹکے ہُے. أڑۍ چھِ ہُتہِ کَتھ منٛز, آرامَس تہٕ راحتَس منٛز. نَم کَنَمت ییٚلہِ عروٗس سوجا دُلہن کی طرح. کیٛاہ أمِس چھُ پانَس وۄنۍ پَتہ کہِ أمِس تھاینا ییٚتٮ۪ن کِنہٕ ہُتٮ۪ن, اور چوٗنٛکہِ أمِس چھُ پَتہ, ہا ہا اَفسوس, کوتاہی گٔے. کیٛاہ کوتاہی گٔے, لَمہون ہے خطا کی تھی, صدیوں نے سزا پایی. اور اَتٮ۪ن چھُنہٕ صدیے یوت کیٚنٛہہ, اَتہِ چھُ لاکھو اور کَروڑو بَرس, کَروڑو بَرسُک سزا. مگر خطا گوٚژھ کٔژَن تانۍ لَمہَن, دُنہِچ زِندگی باسہِ أمِس کیٚنٛہہ لَمہٕ ہا. ییٚلہِ یہِ وٕچھان چھُ سورُے, نوٚم کیٛازِ چھُ عذابَس منٛز, ہُم کیٛازِ چھُ راحتَس منٛز, سیٚکَنڈَن منٛز گوٚو مُنکشِف کہِ ہُم گٔے ایٖمان وٲلۍ, اعمال وٲلۍ, تیٲری کَرَن وٲلۍ, یِمو تیٲری ٲس پوٗرٕ.
اور کت بنیادس پہ دکمن درج عمل صالح ہند بنیادس پہ یہ دعا منگان نا دعا کیا ربس دربار کر تمن حتى اذا جاء احدكم الموت قال رب ارجعون لعلي اعمل صالحا. اے پروردگار میں سوز واپس کیا مجھے دی بیاکھ چانس کو سوز واپس دنیا اس کیا سوزت واپس لعلی اعمل صالحا. اے پروردگار ون وش میں بکرا اعمال صالح بکرا اعمال صالح فیما ترکت کیا اچھا زمانے اخ مانے گو یم میں عمل ترائت سن تت کیا جمعہ تہ سنن ترائت فجر تہ سنن ترائت تلاوت کرم نہ کہین ذکر اذکار کرم نہ کہین بس ات پن یہ خوش اسم گسن تہ اسس کرن جوانی تہ گیم ضائع دنیا سیتی کھیل کود سیتی پن پان سجاونس تہ پاراونس سیتی لکن الیکس الیکس سیتی گئی زندگی ختم فیما ترکت یعنی نماز سم قزا ہگم تو روز سم قزا ہگمت حج اسم واجب سیت کرم نہ کہین زکات اسس دیون ساری بکرا یہ اعمال صالح فیما ترکت کیا یہ کیا عمل میں ترائی سن میں کر تم مجھ بیاکھ موقع قرآن پاک.